نکاح کٔرۍزیو، مگر پتہٕ تھٲیزیون خۄش تہٕ خۄشحال۔ پتہٕ دیٖزیوہس سکوٗن تہٕ قرار، کیازِ نکاحس چھُ ترٛےٚ مقصد۔ کٔژ مقصد؟ امہِ خٲطرٕ چھُ قرآن پرُن۔ رب فرمان، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ سورہ نوٗرس اندر تہٕ سورہ روٗمس اندر، تُہۍ پٔرۍزیو میٲنۍ گوٚبرۍ۔ سورہ روٗمس اندر فرماوان رب، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانٮ۪ن نِشٲنین منٛز چھو بٔڑ نِشٲنی، مےٚ کٔر مردس نِشی أمۍ سُنٛد جورٕ پٲدٕ۔ مردس ووٚنُم، توٚتام چھے زندگی نامُکمل، یوٚتام نہٕ زندگی ہُنٛد دوٚیِم ٹٲر دیُتُے پروردگارن۔ وۄنۍ ہیٚکہِ گٲڑۍ واتنٲیِتھ منزلہِ۔ اوٚتام اوسُے اتھ گاڑِ اکوے ٹٲر، سُہ گوٚو مرد۔ مگر وۄنۍ دیُتُے مےٚ اتھ گاڑِ دوٚیِم ٹٲر، سۄ گٔے خاتوٗن۔ وۄنۍ پکہِ یہِ گٲڑۍ، یہِ واتہِ وۄنۍ منزلہِ مقصوٗدس تام۔ یہِ بٲژ، یہِ گرٕ واجِنۍ کمہِ موٗجوٗب کٔرمے عطا؟ لِتَسْكُنُوا إِلَيْهَا، تاکہِ ژٕ کرکھ أمِس نِش سکوٗن حٲصِل۔ اگر شرح لاگو کرُن، مےٚ ہیوٗ طالبِ علم تہِ، اتھ آیتس کرٕ بہٕ قریباً 1.5 گھنٹس شرح، مگر وقت چھُنہٕ اجازت دِوان کینٛہہ۔ اسلام چھُ دپان مردٕ سٕنٛز زندگی چھُ سکوٗن کٔمِس نِش؟ گرٕ واجنہِ نِش۔ از چھِ لڑکہٕ کھوژان نکاح کرنس، دپان مےٚ درٛایہِ سیٹسفیکشن، مےٚ درٛایہِ سکوٗن۔ یہِ کیازِ؟ یہِ چھُ سوالیہ نشان کٔشیٖرِ خٲطرٕ۔ رب دپان، نکاحس چھُ گۄڈنیُک مقصد، مردس چھُ میلان سکوٗن کٔمِس نِش؟ ییٚمِس خاندر کرنہٕ پتہٕ سکوٗن میلہِ نہٕ کینٛہہ، تتھ پٔتۍ کِنۍ چھُ سون قصوٗر۔ اسہِ چھُ نکاح آسان کوٚرمُت شاید مالس سۭتۍ، خوٗبصوٗرتی سۭتۍ، حسب و نسبس سۭتۍ۔ اسہِ چھُ نکاح آسان کوٚرمُت دیٖندار خاتوٗنہِ سۭتۍ۔ سکوٗن چھُ دیٖنس، سکوٗن چھُنہٕ سۄنس تہٕ چاندِ، سکوٗن چھُنہٕ 6 کوینٹلن تہٕ ڈیکوریشنس۔ اسہِ چھُ باسان سکوٗن چھُ رسمس تہٕ أزکٮ۪ن نکاحن کیازِ چھُنہٕ سکوٗن؟ أسۍ چھِ نکاح وِزِ کران ناراض کُس؟ پروردگار۔ مبارک کٔرِو یِمن کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس۔ مبارک کٔرِو ییٚمِس لڑکس تہٕ لڑکی، یِمو کم از کم، بہٕ ونہٕ نہٕ رۄپیہِ منٛز رۄپے، مگر تعاونوا علی البر والتقوی۔ اگر یِمو رۄپیہِ منٛز 20 پونٛسہٕ کوٚر کنٹرول یا 30 پونٛسہٕ کوٚر کنٹرول، یہِ پکنٲیِو برونٛٹھ۔ بیٛاکھ کٔرِن 40 پونٛسہٕ، بیٛاکھ کٔرِن 50 پونٛسہٕ، بیٛاکھ کٔرِن۔ مگر ییٚتہِ چھُ تیُتھ ماحولا گوٚمُت، یُس ییٚتہِ سُنت مُطابق نکاح کرِ، أمِس چھُ ماس تہِ روشن، أمِس چھُ پِتٕر تہِ روشن۔ وۄنۍ درٛاکھ ژٕ ٲلہِ منٛز رۄنٛگ۔ ژےٚ کتھ اوسُے مسجدِ منٛز نکاح پرُن؟ دپان ہے ژےٚ چھُتھ نہٕ مٲنٛزِ راتھ منٲمژٕے، دپان ہے ژےٚ چھُتھ نہٕ گٮ۪ون وول اوٚنمُتُے، دپان ہے ژےٚ چھُتھ نہٕ چھکرِ بچہِ اوٚنمُتُے۔ تتہِ چھُ سادٕ اوسمُت، تتہِ چھُنہٕ اوسمُت ڈیکوریشنا ویکوریشنا۔ ژٕ چھُکھ گوٚمُت سادگی منٛز، تتہِ چھُنہٕ اوسمُت کانٛہہ ہالی وُڈُک تہٕ بالی وُڈُک سیٖن۔ نہ روٚٹُتھ ژےٚ دۄدٕ گِلاس، وۄپر زنانہِ ہٕنٛدِ اتھٕ، یہِ چھُ حرام۔ وۄپر خواتیٖن چھِ بیٚہوان لٲنہِ، تِم چھِ پِلناوان أمِس لڑکس دۄدٕ گِلاس۔ یہِ چھا حلال کِنہٕ حرام؟ یہِ چھُ حرام۔ رسول اکرم صلی اللہ علیہ وسلمو تُلۍ زٕ چیٖز دۄن دستہِ مبارکن منٛز، أکِس دستہِ مبارکس منٛز سۄن، بیٚیِس دستہِ مبارکس منٛز ریشم۔ پتہٕ تُلِکھ دستہِ مبارک دۄشوے تھوٚد۔ فرمووُکھ، مردو وٕچھِو، یِم دۄشوے چیٖز چھِو میانٮ۪ن مرد اُمتین پٮ۪ٹھ، میانہِ اُمت کٮ۪ن مردن پٮ۪ٹھ چھِ یِم دۄشوے چیٖز حرام۔ ییٚتہِ چھُ گژھان مہراز بٔنِتھ، گۄڈٕنیُک چیٖز چھُ أمِس نٲلۍ ترٛاوان ہشہِ موج یا سال، سُہ چھُ ترٛاوان أمِس یِہوٚے سۄنہٕ سٕنٛز وٲج یا چین۔ از چھُ وۄنۍ نوٚو رٮ۪واجا درٛامُت، اوٚتام ٲسۍ ترٛاوان یِمن گردنٮ۪ن منٛز مالہٕ، از چھُ نوٚو رٮ۪واج درٛامُت، از چھِ رٹان یِم نرِ یِم مہراز، ترٛٲیِو نرٮ۪ن منٛز مالہٕ۔ ییٚلہِ یہِ اکھ نٔر آیہِ بُکہٕ، پتہٕ کیٛاہ چھِ رٹان؟ یہِ چھُ دپان موقعہٕ چھُ غنیٖمتٕے، یہِ چھُ اتھ تہِ داران، دپان اگر دہوٕنی أنٛگجن لاگن واجہِ تہٕ یہِ تہِ چھُ غنیٖمتٕے۔ گۄڈٕنِچ آو بھگت چھُ أمِس یِوان نارٕ سۭتۍ کرنہٕ۔ گۄڈٕنیُک آو بھگت چھُ أمِس لڑکس یِوان کمہِ سۭتۍ کرنہٕ؟ تِمن لڑکن کٔرِو مبارک، تِمن کورٮ۪ن کٔرِو مبارک، یِم سنت مطابق تہٕ دیٖن مطابق نکاح چھِ۔ لِورٕکۍ ما دپن وۄنۍ، زٔے گُنڈٕکۍ ما دپن وۄنۍ، دہوتِکۍ ما دپن وۄنۍ، ہے، وۄنۍ ہووُے أمۍ گوٚبرن تہٕ أمۍ کورِ۔ یہِ چھُنہٕ ہاوُن کینٛہہ، یہِ چھُ سوسایٹی خٲطرٕ اکھ لیسن اکھ۔ یہِ چھُ سوسایٹی خٲطرٕ اکھ درس اکھ۔ یُس یژھِ سُہ ہیٚکہِ از تہِ پنُن پان، یُس دپان چلان چھُنہٕ، تٔمِس چھُ یہِ نکاح سبق۔ ییٚلہِ یژھن لڑکہٕ تہٕ لڑکی، ییٚلہِ یژھن کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ، از تہِ ہٮ۪کو أسۍ سنت مطابق نکاح، از تہِ ہٮ۪کو أسۍ دیٖنہٕ مطابق نکاح۔ دراصل چھِنہٕ أسۍ پانے تیار۔ اَسہِ چھُ مزٕ ماسین، پۄپھین، پِترن، مامن، ہمساین کٔتھۍ؟ تُمبکھ نٲرۍ۔ رٮ۪تھ برونٛٹھ چھِ سَے یِوان دِنہٕ کتھ؟ تُمبکھ نٲرٮ۪ن۔ رٮ۪تھ برونٛٹھ چھِ سَے یِوان دِنہٕ کمن؟ ڈیکوریشن والٮ۪ن۔ أسۍ چھِنہٕ پانے پنُن نکاح دیٖندٲری پٮ۪ٹھ کرنہٕ خٲطرٕ تیار۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ نہ سسٹمس الزام لگٲیِتھ تہٕ نہ ہٮ۪کو أسۍ کٲنٛسہِ حکوٗمتس الزام۔ وٕنہِ چھَنہٕ سۄ پابندی کینٛہہ کہِ نہ سا تُہۍ کٔرِو سانہِ رسمہٕ مطابق نکاح۔ کانٛہہ چھا ونان؟ یُس یژھِ سُہ ہیٚکہِ اسلٲمی نکاح انجام، مگر پانہٕ چھِنہٕ أسۍ تیار کینٛہہ۔ حالانکہ رسول اکرم صلی اللہ علیہ وسلمو فرمایو، خیر النکاح، بہترین نکاح چھُ سُہ، ایسرہ، یتھ منٛز سادگی آسہِ، یتھ منٛز کم خرچہٕ آسہِ۔ گۄڈنیُک مقصد چھُ نکاحس سکوٗن۔ دوٚیِم، وجعل بینکم مودہ، یِمن دۄن بٲژن گژھِ دیُن پانہٕ ؤنۍ مودت۔ اتہِ چھُنہٕ محبت ہٲیِتھ، اتہِ کیٛاہ چھُ ہٲیِتھ؟ اگر مودتس تُہۍ شرح کٔرِو، سُہ کیٛاہ گوٚو؟ یِمو انگریزی پوٚرمُت آسہِ، سُہ گوٚو ایکٹِو لو۔ یِہُنٛد محبت گژھِ بنُن بستی خٲطرٕ قابلِ رشک۔ یِم گژھن بُجرس، بلکہِ ٲخری وقتس تام آسٕنۍ پانہٕ ؤنۍ حد درجہِ محبت۔ تیوٗتاہ محبت، یِہُنٛد محبت گژھِ بستی خٲطرٕ بنُن رشک۔ مےٚ چھُ دۄن بٲژن ہُنٛد محبت وُچھمُت، مگر یِمن دۄن بٲژن ہُنٛد محبت چھُم نہٕ کٲنٛسہِ۔ یِم گژھن پانہٕ ؤنۍ محبت کرن وٲلۍ آسٕنۍ۔ ترٛیٚیِم، والرحمہ۔ رحمہ چھِ شرح کران علماء، یِم گژھن بنٕنۍ پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ تھاون وٲلۍ۔ توے چھِ أزکِس اصطلاحس اندر ونان، یِم گژھن بنٕنۍ پانہٕ ؤنۍ انٹلیکچُوَل پارٹنر۔ کیٛاہ گژھن بنٕنۍ؟ پارٹنر نہٕ، لایف پارٹنر نہٕ، انٹلیکچُوَل۔ یہِ یِمن مسلہٕ گژھِ، یِم گژھن پننِس کمرس منٛز سُہ حل۔ یِہُنٛد مسلہٕ گژھِ نہٕ برسرِ بازار پیوٚن۔ یِہوٚے گوٚو نکاح۔ کیازِ مردس چھُ وننہٕ آمُت، "کل امتی معافی الا المجاہرین"۔ پرٛٮ۪تھ کٲنٛسہِ اُمتیَس چھِ گۄناہ گار ٲسِتھ شرکہٕ پتہٕ معٲفی مُمکِن، مگر أکِس گۄناہ گارس چھُنہٕ شرکہٕ پتہٕ تہِ بیٚیِس گۄناہس معاف۔ فرمووُکھ، سُہ گوٚو مہاجر، مجاہر ییٚمِس ونان چھُ۔ مجاہر کُس گوٚو؟ فرمووُکھ، یُس پننِس گرٕ بٲژ سُنٛد مسلہٕ ترٛایہِ برسرِ، پننِس گرٕ بٲژ سُنٛد مسلہٕ گژھِ نہٕ ترٛاوُن برسرِ بازار، تِژھ گژھِ میوٗچوَل انڈرسٹینڈنگ دِنۍ پیش کٔرِتھ، پنٕنۍ مسلہٕ گژھن پننِس کمرس منٛز حل۔ اوے ووٚن اتھ رشتس رۄبن خصوٗصی ناو، "ہن لباس لکم و انتم"۔ یہِ کوٗر بلقیس آرا، یہِ بنے میٲنِس گوٚبرس لباس، یہِ میون گوٚبُر بنیو بلقیس آراہس لباس۔ کیازِ ووٚن اتھ رۄبن؟ لباس ووٚننس امہِ موٗجوٗب، لباس چھُ پردٕ کران، تُہۍ تہِ بٔنۍزیو أکِس اکھ کیٛاہ؟ پردٕ کران وٲلۍ۔ یِہوٚے گوٚو نکاح۔ الحمد لله وكفى، والصلاة والسلام على نبي المصطفى، نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من السعادة: المرأة الصالحة والجار الصالح والمسكن الواسع والمركب الهني، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مسلم جوان میانے، زانُن پنُن پیمبر۔ مسلم جوان میانے، زانُن پنُن پیمبر۔ مت گژھ تہٕ آن مانے، زانُن پنُن پیمبر۔ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ سُے سُہ چھُ درگُزر سراسر، سُہ چھُ رحمتُک سمندر۔ سُہ چھُ درگُزر سراسر، سُہ چھُ رحمتُک سمندر۔ تس کُن وٕچھِتھ ژلان شر، زانُن پنُن پیمبر۔ تس کُن وٕچھِتھ ژلان شر، زانُن پنُن پیمبر۔ مسلم جوان میانے، زانُن پنُن پیمبر۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم۔ گۄڈنِچ گُزٲرِش چھِ موبایل والٮ۪ن میٲنۍ، لایو کٔرۍزیو نہٕ گوٚبُر کٕہٕنۍ۔ ریکارڈنگ کٔرِو ییٚمِس خۄش، مگر لایو کرِ نہٕ کانٛہہ۔ تُہۍ چھِو دانا، تۄہہِ چھِ حالات معلوم۔ اللہ کٔرِو تۄہہِ اَسہِ تہِ سٲرسٕے اُمتس پننِس رحم و کرمس اندر جاے۔ آمین۔ دوٚیِم، أسۍ چھِ مسجد منٛز۔ ترٛےٚ خٲر گٔے یتھ مجلس منٛز یکجاہ۔ گۄڈنیُک خیر، أسۍ چھِ مسجد شریفس منٛز۔ یہِ چھُ رب العالمین سُنٛد اسہِ پٮ۪ٹھ احسان۔ واریاہ گوٚبٕرۍ آسن کوچن تہٕ گلین منٛز نژان، مگر أسۍ أنِن پننِس گرس منٛز۔ یُس مسجد شریفس منٛز نماز پرنہٕ پتہٕ بیہان چھُ، پیشن آسہِ، دِگر آسہِ، شام آسہِ، خۄفتن آسہِ، اللہ تعالیٰ ہن چھِ فرشتن تھٲومٕژ ذمہٕ دٲری۔ بخاری شریف کہِ حوالہٕ۔ اکھ گوٚو ؤنِو بابا صٲبس، بشیر صٲبس، یا ؤنِو تُہۍ مےٚ دعا کٔرۍزِ، اسہِ تہِ چھُ حق، مگر أسۍ چھِ بشر، اسہِ چھِ گۄناہ تہِ، اسہِ چھِ کمزوری تہِ۔ مگر فرشتہٕ چھِ سۄ مخلوق رۄبہٕ سٕنٛز، یِمن متعلق سورہ تحریمس منٛز ووٚن رۄبن، لا یعصون اللہ ما امرہم۔ یِم چھِنہٕ زٕہٕے تہِ رۄب سٕنٛدِس حُکمس کران عدولی۔ ویفعلون ما یؤمرون۔ یِم چھِ ہمیشہِ کران تی، یہِ یِمن حُکم چھُ کران۔ امیُک مطلب گوٚو، یہِ چھِ فرما بردار مخلوق۔ یہِ چھےٚ نافرمان سٲنۍ پٲٹھۍ۔ ییٚلہِ فرما بردار مخلوق کرِ دعا، تمہِ کِس قبول گژھنس منٛز چھا شک؟ یِم چھِ کران دعا أمِس مسجد منٛز سلام پھِرنہٕ پتہٕ بیہنہٕ وٲلِس، چاہے یہِ ذِکرِ منٛز آسہِ، درسس منٛز آسہِ، تلاوتس منٛز آسہِ، یا دینی مجلس منٛز آسہِ۔ یِم چھِ أمِس دعا منٛگان، دپان چھِس، رۄبا، یہِ چھُ سلرُک، لیورُک، کوٹھسیُک، بُڈرُک، دہوتیُک، زٔے گُنڈُک، یہِ چھُ مختلف علاقو پٮ۪ٹھ یِم مسلمان آمٕتۍ۔ یِم چھِ چٲنِس گرس منٛز مغرب پتہٕ تہِ وُنہِ بِہِتھ، بیہن انشاءاللہ کھۄفتن تام، کھۄفتن پٔرِتھ نیرو انشاءاللہ۔ کیازِ اللہ تعالیٰ گژھِ دیُن اسہِ جماعت نماز پرنُک۔ یُس جماعت چھُ پران نماز، تٔمِس چھِ واریاہ درجات۔ گۄڈنِچ بشارت چھِ تٔمِس، چانہِ نمازِ چھِ علیحدٕ نماز پرنہٕ کھۄتہٕ 27 گن درجہٕ زیادٕ۔ کوٗتاہ؟ 27 گن۔ توے چھُ قرآنِ مجیدن ووٚنمُت بار بار، اقیموا الصلاۃ۔ قرآنن ووٚن نہٕ کُنہِ جایہِ اقرأوا الصلاۃ۔ قرآنن ووٚن نماز کٔرِو قٲیِم، نماز کٔرِو۔ امیُک معنی گوٚو نماز گژھِ پرٕنۍ باجماعت، بیٚیہِ گژھِ پرٕنۍ وقتس پٮ۪ٹھ، بیٚیہِ گژھِ پرٕنۍ تِمو آدابو یِم نمازِ ہٕنٛدِ خٲطرٕ ہیٚچھناونہٕ چھِ۔ قٲیِم کرنس چھِ ترٛےٚ چیٖز تھاوٕنۍ یاد۔ اکھ چھِ پرٕنۍ باجماعت، بیٚیہِ چھِ پرٕنۍ وقتس پٮ۪ٹھ، بیٚیہِ چھِ پرٕنۍ تِموٕے آدابو یِم نٮ۪مازِ ہٕنٛدۍ أسۍ ہیٚچھناونہٕ آیہِ۔ یِہوٚے گٔے نٮ۪ماز قٲیِم کرٕنۍ۔ یِم نٮ۪ماز چھِ قٲیِم کران، یعنی باجماعت چھِ پران، تِمن دِژ بشارت نبی رحمت صلی اللہ علیہ وسلم۔ ترمذی شریفس منٛز چھُ ابواب الصلاۃ، فرمووُکھ، من صلى لله تعالى 40 يوما، ییٚمۍ میٲنۍ اُمتین نٮ۪ماز پٔر رب العالمین سٕنٛدِ خٲطرٕ 40 دۄہن، مگر کتھ حالتس منٛز؟ يدركه التكبيرة الأولى، أمِس نٮ۪مٲزِس پھُٹ نہٕ 40 دۄہن کٕہٕنۍ تکبیٖرِ تحریمہ۔ اتھ چھِ زٕ ناو، اکھ گوٚو تکبیٖرِ اولیٰ، بیٚیہِ گوٚو تکبیٖرِ، یہِ چھِ نکاح، نکاح تہِ ونہٕ بہٕ، مگر کینٛہہ چیٖز چھِ ہیٚچھِنۍ۔ کیٛاہ پتہ زندگی کۭتِس کالس آسہِ، مگر ہیٚچھُن گژھِ۔ تکبیٖرِ تحریمہ چھِ اتھ امہِ موٗجوٗب ونان، امہِ پتہٕ چھِ گژھان سٲرٕے دُنیٲوی کٲم حرام۔ سُہ تکبیٖر یُس حرام چھُ کران دُنیہٕچن کامٮ۪ن، کھیوٚن چیوٚن، کلام، امہِ پتہٕ چھُنہٕ دُنیٲیی کٲم حلال، یہِ گٔے وۄنۍ حرام۔ دوٚیِم چھُ اتھ ناو تکبیرۃ الاولیٰ۔ تکبیٖرِ اولیٰ چھِ اتھ امہِ موٗجوٗب ونان، یہِ چھُ نٮ۪مازِ ہُنٛد گۄڈٕنیُک تکبیٖر، نٮ۪مازِ ہُنٛد گۄڈٕنیُک تکبیٖر۔ ییٚمۍ نٮ۪ماز پٔر رۄب سٕنٛدِ خٲطرٕ 40 دۄہن، مگر تکبیٖرِ تحریمہ پھُٹُس نہٕ پانٛژن وقتن منٛز، کتبت له براءتان، أمِس چھُ لیکھنہٕ یِوان، أمِس دی پروردگار دۄیو چیٖزو نِش نجات۔ کٔژو چیٖزو نِش؟ دۄیو چیٖزو نِش۔ یُتھ نہٕ تُہۍ یہِ تھٲیِو خیال، پتہٕ چھِ 40 دۄہنٕے پرٕنۍ۔ یہِ چھُ کورس۔ ییٚلہِ کانٛہہ چھُ گژھان کُنہِ جایہِ اپوینٹ، أمِس چھُ امہِ پتہٕ یِوان باضٲبطہٕ طور ٹریننگ دِنہٕ۔ ٹریننگ چھِ آسان رٮ۪تس یا 2 رٮ۪تن۔ پتہٕ چھِ أمِس آسان آلویز پنٕنۍ ڈیوٹی کرٕنۍ according to the training, according to the یۄس أمِس ٹریننگ چھِ دِنہٕ یِوان، أمِس چھُ پتہٕ پٮ۪وان تِتھے پٲٹھۍ محکمس منٛز پکُن۔ مٲنۍ تو، یہِ تہِ چھُ ٹریننگ کورس دیُتمُت رۄبن۔ 40 دۄہن پٔرۍزِ ژٕ یِتھ پٲٹھۍ نٮ۪ماز، پتہٕ پٔرۍزِ عمرِ یِتھے پٲٹھۍ نٮ۪ماز۔ پتہٕ گژھِ نہٕ چٲنۍ نٮ۪ماز یِمو احکامو نٮ۪بر آسٕنۍ۔ یِتھ پٲٹھۍ یِمن 40 دۄہن ژٕ وقتُک گوکھ پابند، یِتھے پٲٹھۍ روٗزِ وُمبرِ وقتُک۔ تیٚلہِ دِیی زٕ بشارت، دۄیو چیٖزو نِش دِیی رۄب نجات۔ گۄڈٕنیتھ، براءة من النفاق، یُتھ مُسلمان بنہِ نہٕ مُنافِق زانٛہہ۔ مُنافِق بننہٕ نِش دِیَس نجات ذاتِ پاکہِ حضرتِ۔ ساروی کھۄتہٕ خطرناک عذاب کمن آسہِ؟ مُنافِقن۔ ان المنافقین فی الدرک الاسفل من النار۔ ساروی کھۄتہٕ بٔنمِس جہنمس منٛز آسن کم؟ مُنافِق۔ دپان أمِس نٮ۪مٲزِس دی رۄب مُنافِق بننہٕ نِش نجات، نمبر 1۔ وبراءة من النار۔ دوٚیِم بشارت، أمِس دی نارِ جہنم کہِ نارٕ نِش نجات۔ دِ از یِمن کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس نجات۔ دِ از میٲنِس گوٚبرس تہٕ میانہِ کورِ نجات۔ دِ از ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین۔ أسۍ چھِ مسجد منٛز۔ نٮ۪ماز پٔر، وُنہِ چھِ بِہِتھ۔ فرشتہٕ چھِ منٛگان دُعا۔ دُعا کیٛاہ چھِ منٛگان؟ اللہم اغفر لہ وارحمہ۔ یِم یہِ مُختٔلِف علاقو پٮ۪ٹھ آمٕتۍ جامع اہل حدیث لِورس اندر خطبہ نکاحس اندر بِہِتھ، أسۍ فرشتہٕ چھِ منٛگان دُعا، یِمن کر پننِس مغفرتس اندر جاے، یِمن کر پننِس رحمتس اندر جاے۔ ییٚمِس مُسلمانس رحمت تہٕ مغفرت گوٚو عطا، امہِ کھۄتہٕ چھا بیٚیہِ کانٛہہ بوٚڑ انعام؟ یہِ چھُ مسجد منٛز سلام پھِرنہٕ پتہٕ بیٚہنہٕ وٲلِس انعام۔ یُس نٮ۪مازِ سلام پھِرنہٕ پتہٕ 10، 20 منٹ، 30 منٹ، 40 منٹ، 50 منٹ آسہِ گُزاران، ییٚمِس ییٚمہِ ساتہٕ ییٖژاہ فرصت آسہِ۔ پابند کرہون نہٕ کینٛہہ، مگر بہتر گوٚو سلام پھِرِتھ گژھِ 5، 10 منٹ، 15 منٹ مسجد شریفس منٛز۔ کیازِ ییٖتِس کالس یہِ امہِ پتہٕ نٮ۪ماز سلام پھِرنہٕ پتہٕ مسجد منٛز چھُ بیٚہان پننہِ جایہِ، یہِ چھُ آسان نٮ۪مازِ منٛزٕے۔ نٮ۪مازِ کوٗتاہ چھُ ثواب تہِ ووٚنوٕ تۄہہِ مےٚ۔ یہِ چھُ آسان برابر توٚتام نٮ۪مازِ ہٕنٛدسٕے اجر و ثوابس منٛز، یوٚتام یہِ سلام پھِرِتھ چھُ بیٚہوان تٔتھۍ جایہِ، یتھ جایہِ أمۍ یہِ فرض نٮ۪ماز چھِ ادا۔ یہِ چھُ آسان توٚتام کتھ منٛز؟ گوٚبرا ژھۄپہٕ کٔرِتھ بِہِو۔ یہِ چھُ آسان توٚتام نٮ۪مازِ ہٕنٛدِس اجر و ثوابس اندر۔ گۄڈٕنِچ خیر کٔر اَسہِ رۄبن عطا، أسۍ چھِ شام پٔرِتھ مسجد شریفس منٛزٕے۔ یُس مسجد منٛز آسہِ بار بار یِوان، أمۍ سٕے چھِ بشارت۔ یُس نہٕ مسجد سۭتۍ آسہِ زیادٕ دِوان پنٕنۍ شگوف پیش کٔرِتھ، پنٕنۍ عقیدت پیش کٔرِتھ، پنٕنۍ ہمسایگی پیش کٔرِتھ، یہِ آسہِ بار بار یِوان مسجد منٛز، أمِس چھِ متفق علیہ حدیثس منٛز بشارت، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ قیامتٕکۍ دۄہ دیٖوٕ ستہِ قٕسمہٕ کٮ۪ن اِنسانن رۄب پننِس سایس منٛز جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر۔ ییٚتہِ چھِ پران لُکھ دپان، فلانی کا دامن نہیں چھوڑیں گے، بہٕ روزٕ فلٲنۍ سٕنٛدِس سایس۔ قلبہ معلق بالمساجد، ییٚمۍ سُنٛد دِل آسہِ ہمیشہِ کتھ سۭتۍ آسان؟ أمۍ پوٚر شام، أمۍ سٕنٛدِس دِلس آسہِ اَمے ساتہٕ یہِ تڑپ آسان، کر واتہِ کھۄفتن۔ کھۄفتن پوٚرُن، أمِس آسہِ اَمے ساتہٕ آسان ارادٕ، کر پرن صبحٕچ بانگ، بہٕ واتہٕ کوٚت؟ فجر پوٚرُن، أمِس آسہِ اَمے ساتہٕ یہِ نیت کہِ پیشن تہِ پرٕ بہٕ کتہِ؟ مسجد منٛزٕے۔ ییٚمِس مسجد سۭتۍ یوٗتاہ لگاو، تٔمِس دی تیوٗتاہ انعام تہٕ تیوٗتاہ سایہِ ذاتِ پاکہِ حضرت اللہ۔ لہذا یُتھ نہٕ یِم ٲسِکھ زانان، یِم مسجد ڈُوان چھِ، یِم مسجد سُچ چھِ بنٛد کران، یِم مسجد دٲر چھِ بنٛد کران، کالچس ساروٕے کھۄتہٕ پتہٕ نیران، یُتھ نہٕ یِم لۄکٕٹۍ ٲسِکھ زانان، یِم چھِ واریاہ بٔڑۍ۔ تۄہہِ آسہِ نا سُہ بخاری شریفُک حدیث تہِ یادٕے، یتھ منٛز ہٲیِتھ چھُ حبشٕچ، یا ٲس سۄ کنیز یا ٲس غلام، یا مرد یا زٔنۍ، یۄس مسجد نبویس ڈُوان ٲس۔ پیغمبر کریم صلی اللہ علیہ وسلم وُچھ نہٕ سۄ دۄن ترٛٮ۪ن دۄہن مسجدِ منٛز۔ رسول اللہ صلی اللہ علیہ وسلم تُل تٔمۍ سُنٛد تلاش۔ فرموکھ، سۄ کتہِ؟ یۄس مسجدِ ڈُوان ٲس۔ فرموکھ، سۄ گُزرے نہ حظ۔ تُہۍ ٲسِو آرامِ مبارکس۔ کۭتیاہ مسلہٕ چھِ نیران مگر فکرِ ترن والٮ۪ن۔ فرموکھ، تُہۍ ٲسِو آرامِ مبارکس، سۄ گُزرے۔ اسہِ زون نہٕ منٲسب کینٛہہ، تُہۍ چھِو دۄہس تھکان۔ اسہِ زون نہٕ منٲسب کینٛہہ، تُہنٛدِس آرامِ مبارکس ترٛاوو خلل۔ اسہِ دِژ نہٕ تۄہہِ انفارمیشن کینٛہہ، سۄ کٔر اسہِ دفن۔ فرموہکھ، الا آذنتمونی، تۄہہِ کیٛاہ رووُ؟ تۄہہِ کیٛازِ کوٚروٕ نہٕ باخبر محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ چھَنہٕ عام خاتوٗن، یہِ چھِ کتھ ڈُوان؟ امیُک مطلب گوٚو، اگر لِورٕچ موج ہمشیر دپہِ، بہٕ آسہٕ ڈُوان، صُبحن ییٚلہِ سٲری آسن نیران ییٚتہِ جامع اہل حدیث لِورس، سۄ ہیٚکہِ ڈُوِتھ۔ درٛاو نا مسلہٕ؟ اگر کٲنٛسہِ لِورٕچ کورِ گژھِ شوق، بہٕ تہِ یِمہٕ ہا اتھ بشارتس منٛز، بہٕ تہِ گٔژھٕس آسٕنۍ پگاہ عرشہِ کِس، تٔمِس پزِ تھاوُن پننہِ جایہِ معموٗل۔ میٲنِس لۄکچارس منٛز اوس، وۄنۍ چھُس بہٕ تہِ بٕڑٕ، تُہۍ تہِ چھِو بٕڑٕ۔ بہٕ اوسُس وٕچھان لۄکچارس منٛز، أسۍ ٲسۍ پران اتہِ جامع مسجد ویٖرِ، ٲسۍ أسۍ پران درسگاہ۔ مےٚ ٲس اکھ خاتوٗن، سۄ چھِ وٕنہِ حیاتٕے، اللہ تعالیٰ کٔرنَس عمرِ برکت۔ سۄ ٲس یِوان پرٛٮ۪تھ جمعہ دۄہ۔ أسۍ ٲسۍ نیران درسگاہ پٔرِتھ، بعضے ٲسۍ أسۍ نیران فجر پٔرِتھ، سۄ ٲس یِوان لجہر ہٮ۪تھ۔ سۄ ٲس تھاوان سٲرسٕے صحنس ڈُوِتھ، سٲرسٕے صحنس۔ کینٛہہ چیٖز مٔشرٲے اَسہِ۔ اکھ چیٖزا اوس، أسۍ ٲسۍ کالچن یا صُبحن ییٚلہِ أسۍ وایہِ ترٛاوہو، أسۍ ٲسۍ تُلان اکھ اکھ مۄٹھ توٚمُل، یہِ ٲسۍ تھاوان أسۍ کُنہِ لیٚجہِ وارِ منٛز۔ اتھ ٲسۍ ونان مۄچھِ توٚمُل۔ کیٛاہ ٲسِس ونان؟ پتہٕ ٲسۍ گژھان أسۍ، مےٚ تہِ چھُ واریاہ لٹہِ سوٚمبرومُت۔ پتہٕ ٲسۍ گژھان أسۍ رٮ۪تہٕ پتہٕ رٮ۪تہٕ، انان ٲسۍ أسۍ امہِ محلہٕ پننہِ منٛز یِمن ماجن تہٕ کورٮ۪ن نِش یہِ مۄچھِ توٚمُل۔ امہِ سۭتۍ اوس مسجد ہُنٛد فیٖس تہِ نکھٕ وسان، مسجد ہٕنٛز ضروٗریات تہِ ٲسۍ پوٗرٕ گژھان۔ وۄنۍ تھایے اَسہِ تتھ بدل 50-50 رۄپیہِ، مگر تِم چھِنہٕ دِنہٕ خٲطرٕ تیار۔ أکِس دۄن رٮ۪تن چھِ دِوان لِورٕکۍ تہِ، ویٖرِکۍ تہِ، کۄٹھسٕکۍ تہِ، بٔڈرٕکۍ تہِ۔ دۄیہِ ترٛیٚیہِ رٮ۪تۍ چھِ أسۍ وٕچھان، اتہِ چھِنہٕ پتہٕ تِم 50 رۄپیہِ دِنہٕ وٲلۍ نظرِ گژھان۔ پتہٕ چھِ أسۍ کران بیٚیہِ ؤری بیٚیہِ شروٗع، وۄنۍ کرو مارچہِ پٮ۪ٹھ شروٗع۔ توٚتام چھِ 9 رٮ۪تھ آسان گٔمٕتۍ ڈِلیٖٹ۔ پتہٕ چھِ أسۍ بیٚیہِ کران شروٗع، نہ سا ہے، أزکہِ بعد گوٚو وۄنۍ کنٹِنیوسلی۔ پتہٕ چھِ بیٚیہِ رٮ۪تس کھنٛڈس دِوان، دۄن رٮ۪تن دِوان تہٕ پتہٕ گژھان بیٚیہِ۔ رسول اللہ صٲبو فرمووُکھ، تۄہہِ کوٚروٕ یہِ نہٕ ٹھیٖک کینٛہہ، تۄہہِ کوٚروہس نہٕ بہٕ بیدار۔ وۄنۍ اگر تۄہہِ میانہِ غیر موجودگی منٛز سۄ دفن کٔروٕ، مےٚ ہٲیِو توتہِ قبر، قبرِ پٮ۪ٹھ پرٮ۪س جنازٕ محمد رسول اللہ۔ کیازِ یہِ چھَنہٕ عام خاتوٗن کینٛہہ، یہِ کتھ ٲس ڈُوان؟ مسجد شریفس۔ أسۍ چھِ مسجد شریفس منٛز۔ دوٚیِم چھِ اللہ تعالیٰ ہن اَسہِ کٔرمٕژ بیٛاکھ سعادت یتھ مجلس منٛز عطا۔ أسۍ چھِ مجلس نکاحس منٛز۔ رسول اللہ صٲبو فرمو سنن نسائی کہِ حوالہٕ، حبب الی من دنیاکم، ییٚمہِ تُہنٛدِ دُنیا منٛز چھِ مےٚ کینٛہہ چیٖز ٹٲٹھۍ۔ رسول اللہ صٲبو کوٚر نہٕ دُنیاہس پانس کُن نسبت، فرمووُکھ، حبب الی من دنیاکم۔ حضرت انس بن مالک چھُ راوی رضی اللہ، ییٚمہِ تُہنٛدِ دُنیا منٛز چھِ مےٚ ترٛےٚ چیٖز ٹٲٹھۍ۔ کٔژ چیٖز؟ امہِ حدیث مبارکہٕ کہِ حوالہٕ۔ گۄڈٕنیُک النساء، مےٚ چھِ نیک گرٕ واجِنۍ ٹٲٹھ، یعنی نکاح چھُ مےٚ ٹوٹھ۔ تۄہہِ تہِ گژھِ نکاح ٹوٹھ۔ کٲشِر پٲٹھۍ گٔے خاندارِنۍ گژھِ ٹٲٹھ آسٕنۍ۔ اگر چٲنِس نیٚچوِس آسہِ چٲنۍ نۄش ٹٲٹھ، حالات روزن ٹھیٖکٕے کِنہٕ خراب گژھن؟ نہ، ہُمہِ بغٲر نہ، حالات چھِنہٕ ٹھیٖک روزان۔ زامتُر گژھِ آسُن کورِ سۭتۍ اصل۔ سُہ چھُ خۄش گژھان کٲشرِس۔ ییٚلہِ زامتُر آسہِ کورِ سۭتۍ اصل، اتھ پٮ۪ٹھ چھُ یہِ ونان، دپان، أمۍ شہلووُے مےٚ جگر، یہِ چھُ میانہِ کورِ سۭتۍ۔ ییٚلہِ نیٚچوٗ آسہِ نۄشہِ سۭتۍ ٹھیٖک، یہِ چھُنہٕ اکثر کٲشرٮ۪ن گرن برداش۔ یہِ چھُ دۄیے ریٚتۍ ونان یہِ مول، دپان، یہِ حظ مۄکلیو، مۄکلیو۔ ہتا مۄکلیو کیازِ؟ ہتا حظ ییٚتہِ پٮ۪ٹھ أمِس خاندر کوٚر، ییٚتہِ گوٚو سُے نیٚچوٗ اصل یُس گۄگل کھالہِ چانہِ نۄشہِ، یُس حظ کلہٕ تہِ چوب دِیس۔ نہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اگر تُہۍ مردٕ سٕنٛز دیٖن آسہِ چیک کرُن، یہِ کتہِ کٔرِو؟ مےٚ چھُ ریش، تۄہہِ تہِ چھُ، چھُنا؟ یِمن نہٕ چھُ، تِمن چھُ تھاوُن۔ تھاوُن چھُ ضروٗری، اتھ چلہِ نہٕ۔ کیازِ چلہِ نہٕ؟ یاد گژھِ تھاوُن۔ تتہِ چھُ اتہِ یبعث الناس علی ما مات علیہ۔ یُس یتھ کردارس پٮ۪ٹھ مرِ، تٔتھۍ پٮ۪ٹھ تُلٮ۪س پروردگار۔ اگر کانٛہہ بے ریشل موٗد، أمِس کیٛاہ تُلہِ؟ وۄنۍ چھا ریش تھاوُن ضروٗری؟ رسول اللہ صٲبو فرمو، یتھ پٮ۪ٹھ اکھ مسلمان یا انسان مرِ، تٔمِس تُلہِ تٔتھۍ کردارس پٮ۪ٹھ۔ اکھا اوس بے نمٲز، یہِ موٗد، أمِس کیٛاہ تُلہِ پروردگار؟ بیٛاکھا اوس، أمِس اوس نہٕ ریشی، یہِ چھُ 60 وُہُر تہِ ونان، مےٚ چھُ یِوان کشُن۔ چھُنہ کٲشِر ونان 60 وُہُر تہِ، مےٚ چھُ یِوان۔ أتھۍ چھِ ییٚتہِ بیٛاکھ طوٗفانہ، ییٚتہِ چھِ جُمعہ دۄہ لاگان بلیڈ۔ یِم چھِ مسجد منٛز یِوان، یِمو چھُ آسان ٹوٗپہٕ آز لوگمُت صُبحٲے۔ أمِس چھِ پٮ۪وان مولویَس نظر، یِمو چھِ آسان پھشہِ کٔنۍ بنٲومٕژ اَتھ پننِس بٕتھِس۔ یہِ چھُ انتہٲئی زیادٕ ناروا سلوک۔ مسلمان گژھِ نہٕ کُنہِ تہِ صوٗرتس منٛز پنُن ریش کاسن وول آسُن۔ ژٹنس چھِ حنفی باین نِش گُنجٲیش، تِم چھِ ونان اکھ مۄٹھ گژھِ کم از کم آسٕنۍ، مگر اہل حدیثس نِش چھنہٕ ژٹنس تہِ گُنجٲیشی۔ کیازِ أسۍ چھِ نصِ حدیثس پٮ۪ٹھ کران عمل۔ اسہِ چھُ وننہٕ آمُت، اعفوا اللحیٰ، ریشس کٔرزیو معاف، ریشس کٔرزیو، یعنی یہِ ترٲوزیون پننِس حالتس منٛز، یوٗتاہ یہِ زیٹھراوِ تہٕ تیوٗتاہ ذاتِ پاکہِ یہِ چلی نہٕ۔ حنفی فقہا چھِ لیکھان، ییٚمِس اکھ مۄٹھ کم آسہِ، سُہ لگہِ نہٕ اِمامٕے۔ مولوی یوسف صٲب چھُ لیکھان پننِس تفسیٖرس منٛز، ییٚمِس اکھ مۄٹھ ریش کم آسہِ، سُہ ہیٚکہِ نہٕ اِمام لٔگِتھ۔ ییٚتہِ چھِ لڑٲے یِوان ژوٗنہٕ ٹوپہِ بغٲر لگیا اِمام۔ ریش مت ٲسۍتن سٕے۔ ٹوپہِ چھِ ییٚتہِ تیٖژاہ آمٕژ فضیلت دِنہٕ۔ یہِ کہِ لِورٕ چھِ تھامژٕ یِم ٹوپہِ ییٚتہِ۔ یِم ٹوپہِ چھَنہٕ جٲیز مسجد منٛز تھاونہِ کینٛہہ۔ ٹوٗپۍ گژھِ اَنٕنۍ پانہٕ مٔلۍ، سۄ گژھِ تھاوٕنۍ بڑٕ قۭمتی کلس پٮ۪ٹھ۔ مسجدن منٛز یِم ٹوپہِ چھِ یِوان تھاونہٕ، یہِ چھُ غٲر شرعی۔ کیازِ؟ یِم ٹوپہِ چھِ آسان مذاق، اتھ چھُ آسان مل۔ یِم ٹوپہِ چھِ آسان أکِس عبادت گُزارس سۭتۍ مذاق۔ اگر یِہوٚے ٹوٗپۍ لٲگِتھ ونو أمِس ٹوٗپۍ دِنہٕ وٲلِس ہووُر گژھِ، گژھیا؟ ییٚلہِ رۄبس سۭتۍ آسہِ مُلاقات، پتہٕ تھاوو أسۍ تِم جالہِ ٹوپہِ، بیٚیہِ تھاوو تِم ملدار ٹوپہِ۔ ییٚتہِ یہِ 4000، 10,000 چھُ کوٹھ انان، تتہِ أنِن 500 ٹوٗپۍ۔ یہِ تھٲیِن پننِس کلس پٮ۪ٹھ ہمیشہِ ٹوٗپۍ۔ مگر اگر نہٕ کُنہِ ساتہٕ آسہِ، نمازِ ہٕنٛدِس اجر و ثوابس منٛز پیٚیہِ نہٕ فرق۔ مگر اگر اکھ مۄٹھ ریش اوسُس کم یا ریش اوسُس کٲسِتھ، یہِ لگہِ نہٕ امام۔ ٹوپہِ روٚستُے ہیٚکہِ کُنہِ ساتہٕ کٔرِتھ۔ میٖڈیا چھُ یُتھ نہٕ غلط فہمی ہُنٛد شکار گٔژھِو۔ أسۍ چھِ ونان مُسلمان گژھِ ہمیشہِ آسُن ٹوٗپۍ دِنہٕ وول، ٹوٗپۍ۔ وۄنۍ اگر نہٕ آسٮ۪س، نمازِ ہٕنٛدِس اجر و ثوابس گژھِ نہٕ کمی۔ مگر اگر ریش اوسُس اکھ مۄٹھ کم یا اوسُس کٲسِتھ، أمۍ سٕنٛز امامت چھنہٕ کتاب و سنت کہِ حوالہٕ صحیح۔ کتھ چھےٚ فکرِ تران؟ مےٚ تہِ چھُ ریش زیوٗٹھ، تۄہہِ تہِ چھُو۔ مگر اسہِ آو وننہٕ، اگر یہِ مرد آسہِ تۄہہِ کرُن دینی طور چیک، یہِ کِتھ پٲٹھۍ کٔرِہُن تُہۍ؟ تتہِ چھُ اتہِ خیرکم خیرکم لأہلہ۔ مردٕ سٕنٛز دیندٲری خٲطرٕ چھُ معیار أمۍ سٕنٛز خاندارِنۍ۔ أمۍ سٕنٛز خاندارنہِ گژھِ پرٛژھُن، یہِ کیُتھ چھُ ژےٚ سۭتۍ؟ اگر خاندارنہِ دوٚپ، یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ گژھِ دَپُن، یہِ چھُ دیندار۔ اگر خاندارنہِ دوٚپ، یہِ چھُ برونٛٹھمِس صفس پران نٮ۪ماز، پتہٕ چھُ آسان نوٗن گوٚمُت کم پہم یا لیٚدٕر گٔمٕژ زیادٕ پہم، یہِ چھُ لیٚکھ تہِ ژاران، چوب تہِ دِوان، اسلام چھُس دَپان، ییٚمہِ کھۄتہٕ ٲسۍتن یہِ زیوٗٹھ ریش، بیٚیہِ آس تہٕ امامت کران، برونٛٹھمِس صفس آس تہٕ نٮ۪ماز پران، دیندار چھُکھ نہٕ۔ دیندار چھُکھ تیٚلہِ، ییٚلہِ کٔمِس سۭتۍ رُت آسٮ۪کھ؟ خاندارنہِ سۭتۍ۔ پتہٕ دِوان پنٕنۍ مثال محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث تٲرزیو تُہۍ مےٚ تہِ فکرِ پانس تہِ۔ فرماوان، "وانا خیرکم لأہلی"۔ اگر دُنیہکیو مسلمان مردو منٛز ساروی کھۄتہٕ پننٮ۪ن خاندارنٮ۪ن سۭتۍ اوس کانٛہہ رُت، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ۔ کوٗتاہ رُت؟ تِمن ٲسۍ ٹوٹل 12 نکاح، نو ٲسۍ بیک وقت، نو خاندارنہِ آسہٕ کر؟ بیک وقت۔ نوونی سانٮ۪ن ماجن ٲسۍ خبرگیری خٲطرٕ گژھان دِگر نماز پٔرِتھ حجرٕ پتہٕ حجرے مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِگر نماز پٔرِتھ ٲسۍ پھیران سانٮ۪ن نوونی ماجن۔ کینٛہہ ضروٗرت ما، بہٕ کرٕ ہُہ پوٗرٕ۔ نوے ماجہِ کرن بیان۔ دپان، ییٚلہِ سٲنِس کمرس منٛز اوس قدمِ مبارک ٹھہراوان، اگر اُمتٕچ کانٛہہ موج آسہِ ہے امہِ دۄہ کمزور، أمۍ آسہِ ہے نہٕ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ جاڑو تُلِتھ اوس کمرس کران پانے صفٲیی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ماجہِ آسہِ ہے تکلیف، أمۍ آسہِ ہے نہٕ ہیوٚکمُت پنُن بانہٕ مٲنٛجِتھ، بانہٕ اوسُس مٲنٛجِتھ دِوان محمد رسول اللہ صلی اللہ علیہ۔ دِگر نماز پٔرِتھ ٲس پٮ۪وان کالچن سُنٛد ژوٚٹ تھاوٕنۍ تیار، مگر یہِ موج ٲس آسان فزیکلی امہِ دۄہ کمزور، أمِس اوس نہٕ آسان اوٹ مانٛڈنُک طاقت، اوٹ اوسُس پانے مٲنٛڈِتھ دِوان تہٕ ژوٚٹ اوسُس دِوان تیار کٔرِتھ رسول اللہ صلی اللہ علیہ۔ اگر ییٚتہِ کرِ کانٛہہ، تٔمِس کیٛاہ کوٚر کٔشیٖرِ ہٕنٛدیو مُسلمانو ناو؟ یُس حض خاندارنہِ کِچنس منٛز سادِ، تٔمِس کیٛاہ ووٚنُکھ؟ یہِ چھُ میٖڈیا، بہٕ وَنہٕ نہٕ کینٛہہ، تُہی ؤنِو وۄنۍ۔ تٔمِس کیٛاہ کوٚر اَسہِ ناو؟ یہِ چھُ سانہِ دیٖندٲری ہُنٛد معیار۔ ییٚتہِ چھُ وَنان نفر، دَپان، ژےٚ چھیا پتہ بہٕ کوٗتاہ خطرناک ایڈمنسٹریٹر چھُس؟ ییٚلہِ بہٕ دُکان پٮ۪ٹھ چھُس یِوان یا آفسہٕ پٮ۪ٹھ چھُس یِوان، آنٛگنَس منٛز واتنٕچ چھِ تٲر۔ خاندارنہِ یُس بانہٕ اَتھَس کٮ۪تھ آسہِ، سُہ چھُ تٔمِس پتھر۔ بیٚیہِ چھِ یِم بچہِ شرٛپان کَتھ منٛز؟ أمِس چھُ باسان، بہٕ چھُس ایڈمنسٹریٹر۔ اسلام چھُس دَپان، ژٕ چھُکھ ظٲلِم۔ ژٕ کیٛاہ چھُکھ؟ ژٕ چھُکھ تیٚلہِ دیٖندار، ییٚلہِ ژےٚ کُن نظر ترٲیِتھ خاندارنہِ کیٛاہ گژھِ؟ خوشی۔ کیٛاہ گژھِ؟ تٔمِس گژھِ دۄہٕچ تھکاوٹ دوٗر۔ تٔمِس گژھِ باسُن، مےٚ آو اورٕ شہجار۔ کیٛاہ آو؟ شہجار۔ مےٚ آو اورٕ قرار۔ مےٚ آو اورٕ سکوٗن۔ مےٚ آو اورٕ پرٛٮ۪تھ کُنہِ چیٖزس منٛز ہیلپنگ ہینڈ پیش کرن وول۔ وۄنۍ چھُنہٕ مےٚ کُنہِ قٕسمُک پرواہ۔ مےٚ اوٚن گرٕ تشریٖف پنٕنۍ سرتاجن۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، "ان من خیارکم احسنکم اخلاقا"۔ وقت چھُ تیزی سان گُزران تہٕ یاد تھٲیزیو، تۄہہِ ساروٕے مردو منٛز گوٚو بہتر سُہ یُس با اخلاق آسہِ۔ کیٛاہ آسہِ؟ با اخلاق۔ اگر وۄنۍ اخلاق آسہِ پرٛزناوُن أمۍ سُنٛد، مےٚ کُن تھٲیزیو تُہۍ گوٚبرۍ میٲنۍ کَن۔ ییٚلہِ گۄڈٕنِچ وحی گٔے نٲزِل، تِم گٔے پانٛژھ آیات۔ بخاری چھِ کتاب بدء الوحی، کتاب بدء، یعنی شروع ییٚلہِ وحی گٔے، پانٛژھ آیات گٔے۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم۔ یِم گٔے غارِ حراہس منٛز۔ توٗرۍ آو نا جبریل علیہ الصلوۃ۔ رسول اللہ صلی اللہ علیہ وسلم آو پننِس حجرے مبارکس کُن، اوٚتتھ تام ٲس اکٲے گرٕ واجِنۍ۔ برابر ٲس توٚتتھ تام اکٲے گرٕ واجِنۍ، یوٚتام زِندٕ ٲس خدیجۃ الکبریٰ۔ دوٚیِم کۄس کٔرٕکھ؟ تٔمِس اوس ناو سودہ بنت زمعہ۔ دوٚیِم خاندارِنۍ کۄس کٔرٕکھ؟ سودہ بنت۔ ترٛیٚیِم کٔرٕکھ عائشہ رضی اللہ تعالیٰ عنہا۔ مگر یوٚتام خدیجہ ٲس، توٚتام ٲس اکٲے، توٚتام کٔرٕکھ نہٕ دوٚیِم کینٛہہ۔ یِم آیہِ ہُہ غارِ حرا پٮ۪ٹھ۔ پتہٕ چھِ ونان چانہِ تہٕ میانہِ ماجہِ، زملونی، زملونی۔ خدیجہ، اسہِ ترٲیِو کینٛہہ ؤڑِتھ۔ فزملوا۔ خدیجہ ہن أنۍ ژادر یا کمل تہٕ ترٲوٕن جسمِ مبارکس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یورٕ ؤتھِس پیغمبر کریم صلی اللہ علیہ وسلم۔ انی خشیت علی نفسی۔ خدیجہ، بہٕ چھُس کھوژان، کینٛہہ تام چھُ سپدن وول۔ بہٕ چھُس بامبران، کینٛہہ تام چھُ سپدن وول۔ یورٕ ووٚن چانہِ تہٕ میانہِ ماجہِ۔ غور کٔرۍزیو، مردٕے یوت چھِنہ ییٚتہِ، اوے موٗجوٗب زون مےٚ یہِ مُنٲسِب۔ فرموُن، واللہ لا یخزیک اللہ ابدا۔ بہٕ چھُس یہِ قسم ہٲیِتھ ونان، رۄب سٕنٛز دٕرٕے، تۄہہِ ترٛایہِ نہٕ زانٛہہ پروردگار۔ ژٕ مہ حض بامبر، تۄہہِ ترٛایہِ نہٕ، یعنی تۄہہِ واتہِ نہٕ کٕہٕنۍ تکلیٖف۔ کیٛازِ؟ گۄڈٕنِچ گوٲہی، انک لتصل الرحم، تُہۍ چھِو رِشتس واتن وٲلۍ۔ یُس رِشتس واتن وول، تٔمِس ترٛایہِ نہٕ زانٛہہ ذاتِ پاکہِ حضرتِ اللہ۔ یہِ گوٲہی دِژ خاندارنہِ گۄڈٕنٮ۪تھ۔ اگر چانہِ تہٕ میانہِ خاندارنہِ یی پرٛژھنہٕ، بہٕ چھُس نا واز پران، میٲنۍ خاندارِنۍ وَنہِ رُتُے انشاءاللہ۔ نہ تۄہہِ خیال آسہِ، مےٚ چھُنہٕ زانٛہہ اختلاف گوٚمتُے تہٕ نہ گژھِ ییٚتہِ اورٕ تہِ انشاءاللہ۔ البتہ میکزِمم آف the majority یۄس زن اسہِ وٕنکیٚنس چھِ مسلم میجارٹی، اگر سانٮ۪ن خاندارنٮ۪ن پرٛژھنہٕ یی، ژےٚ سۭتۍ کیُتھ چھُ خاندار؟ اکثر خاندارنہِ دِن گوٲہی، خاندار چھُ مےٚ سۭتۍ ظُلم زیادتی کران۔ فرمووُکھ، مےٚ چھُو ٹوٹھ نکاح، نکاح کٔرۍزیو، مگر پتہٕ تھٲیزیون خۄش تہٕ خۄشحال۔ پتہٕ دیٖزیوہس سکوٗن تہٕ قرار، کیازِ نکاحس چھُ ترٛےٚ مقصد۔ کٔژ مقصد؟ امہِ خٲطرٕ چھُ قرآن پرُن۔ رب فرمان، ومن آیاتہ ان خلق لکم من انفسکم ازواجا۔ سورہ نورس اندر تہٕ سورہ رومس اندر، تُہۍ پٔرۍزیو میٲنۍ گوٚبرۍ۔ سورہ رومس اندر فرماوان رب، ومن آیاتہ ان خلق لکم من انفسکم ازواجا۔ میانٮ۪ن نشٲنین منٛز چھو بٔڑ نشٲنی، مےٚ کٔر مردس نِشی أمۍ سُنٛد جوڑٕ پٲدٕ۔ مردس ووٚنُم، توٚتام چھے زندگی نامُکمل، یوٚتام نہٕ زندگی ہُنٛد دوٚیِم ٹٲر دیُتُے پروردگارن۔ وۄنۍ ہیٚکہِ گٲڑۍ واتنٲیِتھ منزلہِ۔ اوٚتام اوسُے اتھ گاڑِ اکوے ٹٲر، سُہ گوٚو مرد۔ مگر وۄنۍ دیُتُے مےٚ اتھ گاڑِ دوٚیِم ٹٲر، سۄ گٔے خاتوٗن۔ وۄنۍ پکہِ یہِ گٲڑۍ، یہِ واتہِ وۄنۍ منزلہِ مقصوٗدس تام۔ یہِ بٲژ، یہِ گرٕ واجِنۍ کمہِ موٗجوٗب کٔرمے عطا؟ لتسکنوا الیہا، تاکہِ ژٕ کرکھ أمِس نِش سکوٗن حٲصِل۔ اگر شرح لاگو کرُن، مےٚ ہیوٗ طالبِ علم تہِ، اتھ آیتس کرٕ بہٕ قریباً 1.5 گھنٹس شرح، مگر وقت چھُنہٕ اجازت دِوان کینٛہہ۔ اسلام چھُ دپان مردٕ سٕنٛز زندگی چھُ سکوٗن کٔمِس نِش؟ گرٕ واجنہِ نِش۔ از چھِ لڑکہٕ کھوژان نکاح کرنس، دپان مےٚ رایہِ سیٹسفیکشن، مےٚ رایہِ سکوٗن۔ یہِ کیازِ؟ یہِ چھُ سوالیہ نشان کٔشیٖرِ خٲطرٕ۔ رب دپان، نکاحس چھُ گۄڈٕنیُک مقصد، مردس چھُ میلان سکوٗن کٔمِس نِش؟ ییٚمِس خاندر کرنہٕ پتہٕ سکوٗن میلہِ نہٕ کینٛہہ، تتھ پٔتۍ کِنۍ چھُ سون قصوٗر۔ اسہِ چھُ نکاح آسان کوٚرمُت شاید مالس سۭتۍ، خوٗبصوٗرتی سۭتۍ، حسب و نسبس سۭتۍ۔ اسہِ چھُ نکاح آسان کوٚرمُت دیٖندار خاتوٗنہِ سۭتۍ۔ سکوٗن چھُ دیٖنس، سکوٗن چھُنہٕ سۄنس تہٕ چاندِ، سکوٗن چھُنہٕ 6 کوینٹلن تہٕ ڈیکوریشنس۔ اسہِ چھُ باسان سکوٗن چھُ رسمس تہٕ۔ أزکٮ۪ن نکاحن کیازِ چھُنہٕ سکوٗن؟ أسۍ چھِ نکاح وِزِ کران ناراض کُس؟ پروردگار۔ مبارک کٔرِو یِمن کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس۔ مبارک کٔرِو ییٚمِس لڑکس تہٕ لڑکی، یِمو کم از کم، بہٕ ونہٕ نہٕ رۄپیہِ منٛز رۄپے، مگر تعاونوا علی البر والتقوی۔ اگر یِمو رۄپیہِ منٛز 20 پونٛسہٕ کوٚر کنٹرول یا 30 پونٛسہٕ کوٚر کنٹرول، یہِ پکنٲیِو برونٛٹھ۔ بیٛاکھ کٔرِن 40 پونٛسہٕ، بیٛاکھ کٔرِن 50 پونٛسہٕ، بیٛاکھ کٔرِن۔ مگر ییٚتہِ چھُ تیُتھ ماحولا گوٚمُت، یُس ییٚتہِ سُنت مُطابق نکاح کرِ، أمِس چھُ ماس تہِ روشن، أمِس چھُ پِتٕر تہِ روشن۔ وۄنۍ درٛاکھ ژٕ ٲلہِ منٛز رۄنٛگ، ژےٚ کتھ اوسُے مسجدِ منٛز نکاح پرُن؟ دپان ہے ژےٚ چھُتھ نہٕ مٲنٛزِ راتھ منٲمژٕے، دپان ہے ژےٚ چھُتھ نہٕ گٮ۪ون وول اوٚنمُتُے، دپان ہے ژےٚ چھُتھ نہٕ چھکرِ بچہِ اوٚنمُتُے۔ تتہِ چھُ سادٕ اوسمُت، تتہِ چھُنہٕ اوسمُت ڈیکوریشنا ویکوریشنا۔ ژٕ چھُکھ گوٚمُت سادگی منٛز، تتہِ چھُنہٕ اوسمُت کانٛہہ ہالی وُڈُک تہٕ بالی وُڈُک سیٖن۔ نہ روٚٹُتھ ژےٚ دۄدٕ گِلاس، وۄپر زنانہِ ہٕنٛدِ اتھٕ، یہِ چھُ حرام۔ وۄپر خواتیٖن چھِ بیٚہوان لٲنہِ، تِم چھِ پِلناوان أمِس لڑکس دۄدٕ گِلاس۔ یہِ چھا حلال کِنہٕ حرام؟ یہِ چھُ حرام۔ رسول اکرم صلی اللہ علیہ وسلمو تُلۍ زٕ چیٖز دۄن دستِ مبارکن منٛز، أکِس دستِ مبارکس منٛز سۄن، بیٚیِس دستِ مبارکس منٛز ریشم۔ پتہٕ تُلِکھ دستِ مبارک دۄشوے تھوٚد، فرمووُکھ، مردو وٕچھِو، یِم دۄشوے چیٖز چھِو میانٮ۪ن مرد اُمتین پٮ۪ٹھ، میانہِ اُمت کٮ۪ن مردن پٮ۪ٹھ چھِ یِم دۄشوے چیٖز حرام۔ ییٚتہِ چھُ گژھان مہراز بٔنِتھ، گۄڈٕنیُک چیٖز چھُ أمِس نٲلۍ ترٛاوان ہشہِ موج یا سال، سُہ چھُ ترٛاوان أمِس یِہوٚے سۄنہٕ سٕنٛز وٲج یا چین۔ از چھُ وۄنۍ نوٚو رٮ۪واجا درٛامُت، اوٚتام ٲسۍ ترٛاوان یِمن گردنٮ۪ن منٛز مالہٕ، از چھُ نوٚو رٮ۪واج درٛامُت، از چھِ رٹان یِم نرِ یِم مہراز، ترٛٲیِو نرٮ۪ن منٛز مالہٕ۔ ییٚلہِ یہِ اکھ نٔر آیہِ بُک، پتہٕ کیٛاہ چھِ رٹان؟ یہِ چھُ دپان موقعہٕ چھُ غنیٖمتھٕے، یہِ چھُ اتھ تہِ داران، دپان اگر دہوٕنی أنٛگجن لاگن واجہِ تہٕ یہِ تہِ چھُ غنیٖمتھٕے۔ گۄڈٕنِچ آو بھگت چھِ أمِس یِوان نارٕ سۭتۍ کرنہٕ۔ گۄڈٕنیُک آو بھگت چھُ أمِس لڑکس یِوان کمہِ سۭتۍ کرنہٕ؟ تِمن لڑکن کٔرِو مبارک، تِمن کورٮ۪ن کٔرِو مبارک، یِم سُنت مُطابق تہٕ دیٖنہٕ مُطابق نکاح چھِ۔ لِورٕکۍ ما دَپن وۄنۍ، زٔے گُنٛڈٕکۍ ما دَپن وۄنۍ، دَہ وَتِکۍ ما دَپن وۄنۍ، ہے، وۄنۍ ہووُے أمۍ گوٚبرن تہٕ أمۍ کورِ۔ یہِ چھُنہٕ ہاوُن کینٛہہ، یہِ چھُ سوسایٹی خٲطرٕ اکھ لیسن اکھ۔ یہِ چھُ سوسایٹی خٲطرٕ اکھ درس اکھ۔ یُس یژھِ سُہ ہیٚکہِ از تہِ پنُن پان، یُس دپان چلان چھُنہٕ، تٔمِس چھُ یہِ نکاح سبق۔ ییٚلہِ یژھن لڑکہٕ تہٕ لڑکی، ییٚلہِ یژھن کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ، از تہِ ہٮ۪کو أسۍ سُنت مُطابق نکاح، از تہِ ہٮ۪کو أسۍ دیٖنہٕ مُطابق نکاح۔ دراصل چھِنہٕ أسۍ پانے تیار۔ اَسہِ چھُ مزٕ ماسین، پۄپھین، پِترن، مامن، ہمساین کٔتھۍ؟ تُمبکھ ناڑے۔ رٮ۪تھ برونٛٹھ چھِ سَے یِوان دِنہٕ کتھ؟ تُمبکھ ناڑٮ۪ن۔ رٮ۪تھ برونٛٹھ چھِ سَے یِوان دِنہٕ کمن؟ ڈیکوریشن والٮ۪ن۔ أسۍ چھِنہٕ پانے پنُن نکاح دیٖندٲری پٮ۪ٹھ کرنہٕ خٲطرٕ تیار۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ نہ سسٹمس الزام لگٲیِتھ تہٕ نہ ہٮ۪کو أسۍ کٲنٛسہِ حکوٗمتس الزام۔ وٕنہِ چھَنہٕ سۄ پابندی کینٛہہ کہِ نہ سا تُہۍ کٔرِو سانہِ رسمہٕ مُطابق نکاح۔ کانٛہہ چھا ونان؟ یُس یژھِ سُہ ہیٚکہِ اسلٲمی نکاح انجام، مگر پانہٕ چھِنہٕ أسۍ تیار کینٛہہ۔ حالانکہ رسول اکرم صلی اللہ علیہ وسلم فرمایو، خیر النکاح، بہترین نکاح چھُ سُہ، ایسرہ، یتھ منٛز سادگی آسہِ، یتھ منٛز کم خرچہٕ آسہِ۔ گۄڈٕنیُک مقصد چھُ نکاحس سکوٗن۔ دوٚیِم، وجعل بینکم مودہ۔ یِمن دۄن بٲژن گژھِ دیُن پانہٕ ؤنۍ مودت۔ اتہِ چھُنہٕ محبت ہٲیِتھ، اتہِ کیٛاہ چھُ ہٲیِتھ؟ اگر مودتس تُہۍ شرح کٔرِو، سُہ کیٛاہ گوٚو؟ یِمو انگریزی پوٚرمُت آسہِ، سُہ گوٚو ایکٹِو لو۔ یِہُنٛد محبت گژھِ بنُن بستی خٲطرٕ قابلِ رشک۔ یِم گژھن بُجرس، بلکہِ ٲخری وقتس تام آسٕنۍ پانہٕ ؤنۍ حد درجہِ محبت، تیوٗتاہ محبت۔ یِہُنٛد محبت گژھِ بستی خٲطرٕ بنُن رشک۔ مےٚ چھُ دۄن بٲژن ہُنٛد محبت وُچھمُت، مگر یِمن دۄن بٲژن ہیوٗ محبت چھُم نہٕ کٲنٛسہِ۔ یِم گژھن پانہٕ ؤنۍ محبت کرن وٲلۍ آسٕنۍ۔ ترٛیٚیِم، والرحمہ۔ رحمہ چھِ شرح کران علماء، یِم گژھن بنٕنۍ پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ تھاون وٲلۍ۔ توے چھِ أزکِس اصطلاحس اندر ونان، یِم گژھن بنٕنۍ پانہٕ ؤنۍ انٹلیکچُوَل پارٹنر۔ کیٛاہ گژھن بنٕنۍ؟ پارٹنر نہٕ، لایف پارٹنر نہٕ، انٹلیکچُوَل۔ یہِ یِمن مسلہٕ گژھِ، یِم گژھن پننِس کمرس منٛز سُہ حل۔ یِہُنٛد مسلہٕ گژھِ نہٕ برسرِ بازار پیوٚن۔ یِہوٚے گوٚو نکاح۔ کیازِ مردس چھُ وننہٕ آمُت، "کل امتی معافی الا المجاہرین"۔ پرٛٮ۪تھ کٲنٛسہِ اُمتیَس چھِ گۄناہ گار ٲسِتھ شرکہٕ پتہٕ معٲفی مُمکِن، مگر أکِس گۄناہ گارس چھُنہٕ شرکہٕ پتہٕ تہِ بیٚیِس گۄناہس معاف۔ فرمووُکھ، سُہ گوٚو مہاجر، مجاہر ییٚمِس ونان چھُ۔ مجاہر کُس گوٚو؟ فرمووُکھ، یُس پننِس گرٕ بٲژ سُنٛد مسلہٕ ترٛایہِ برسرِ، پننِس گرٕ بٲژ سُنٛد مسلہٕ گژھِ نہٕ ترٛاوُن برسرِ بازار، تِژھ گژھِ میوٗچوَل انڈرسٹینڈنگ دِنۍ پیش کٔرِتھ، پنٕنۍ مسلہٕ گژھن پننِس کمرس منٛز حل۔ اوے ووٚن اتھ رشتس رۄبن خصوٗصی ناو، "ہن لباس لکم و انتم"۔ یہِ کوٗر بلقیس آرا، یہِ بنے میٲنِس گوٚبرس لباس، یہِ میون گوٚبُر بنیو بلقیس آراہس لباس۔ کیازِ ووٚن اتھ رۄبن؟ لباس ووٚننس امہِ موٗجوٗب، لباس چھُ پردٕ کران، تُہۍ تہِ بٔنۍزیو أکِس اکھ کیٛاہ؟ پردٕ کرن وٲلۍ۔ یِہوٚے گوٚو نکاح۔ کوٗر تہِ تھایہِ یاد، ییٚتہِ مردس آو وننہٕ یوٗت، کورِ آو وننہٕ ژٕ تہِ تھٲیزِ یاد۔ ژٕ کیٛاہ تھایکھ یاد؟ ہو جنتک و نارک، ییٚمۍ سٕنٛدِس ڈٮ۪کس ژٕ مڈنایکھ، یِہوٚے خاندار چھُے چون جنت، چون جہنم آمُت بیان کرنہٕ میٲنۍ کوٗرِ۔ خاندار سٕنٛز کٔرٕتھ فرما بردٲری تہٕ جنت دی پروردگار۔ خاندار سٕنٛز کٔرٕتھ نافرمٲنی، نمازٕے کری نہٕ قبوٗل پروردگار۔ ابو داؤد، کتاب الصلاۃ۔ وۄنۍ پرو أسۍ خۄفتن، میٲنۍ موج تہِ، کوٗر تہِ، ہمشیر تہِ پرِ۔ مگر ابو داؤد کہِ حوالہٕ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُنہٕ قبوٗل کران پروردگار۔ تتھ منٛز چھِ اکھ خاتوٗن، یہِ چھِ سلام پھِران، اسلام چھِس دپان، قیام تہِ نامنظوٗر، رکوع تہِ، سجدٕ تہِ، نمازٕے نامنظوٗر۔ یہِ چھِ عرض کران، مےٚ کیازِ نماز نامنظوٗر؟ أمِس چھُ وننہٕ یِوان، خاوند چھُے ناراض۔ یوٚتام خاوند چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سُنت قبوٗل۔ یہِ چھِ عرض کران، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ أمِس چھُ سُننِ ترمذی کہِ حوالہٕ وننہٕ یِوان، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، از ونو گیسس پٮ۪ٹھ بتہٕ سیُن چاے، یپٲرۍ کوٚرُے پنٕنۍ خاوندن آلو، ژےٚ دوٚپُتھ بہٕ کرٕ ژوٚٹ تیار، بتہٕ سیُن تیار۔ اسلام چھُے دپان، گوٚبُر میون، ییٚلہِ خاوند کرِ آلو، بتس گٔژھِن وٕگٕر، چاے گٔژھِن کمزور، سیُن دٔزِن، مگر خاوندٕ سٕنٛدِس آلوس لٲگۍزٮ۪م نہٕ ژیر۔ اگرے گوٚبُر میون ژیر لوگُتھ، ییٖتِس کالس خاوند ناراض، تیٖتِس کالس عرشہِ تہِ ناراضگی۔ اگرے گوٚبُر میون اتھ حالتس اندر کانٛہہ گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھَنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ گوٚبرو، ییٚلہِ نکاح کوٚروٕ، أکِس اکھ کٔرۍزیو درگُزر، بیٚیہِ کٔرۍزیوکھ پیار و محبت۔ ترٛیٚیمِس تہٕ أتھۍ سۭتۍ کرو اختتام۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ مسجد منٛز نکاح پرن والیو یا گرس منٛز نکاح پرن والیو، مایکہِ پٮ۪ٹھ کیازِ پوٚر؟ یہِ چھُ شریعتُک حُکم، اعلنوا النکاح۔ نکاح گژھِ نہٕ ژوٗرِ کرُن کینٛہہ، نکاحس گژھِ اعلان، علاقس گژھِ پتہ لگُن، دہوتیُک چھُ لڑکہٕ، زٲے گُنڈٕچ چھِ کوٗر، یِمن آو نکاح کرنہٕ۔ 27 نومبر 2025 عیسوی، 6 جمادی الثانی 1447 ہجری، برٛٮ۪سوار ٲس، جامع اہل حدیث لیورس اندر آو یِمن نکاح۔ ایجاب قبول کرنہٕ۔ مگر رب چھُ دپان، نکاح کرنہٕ وِزِ یُس تُہۍ پانہٕ ؤنۍ چھِو کران کمٹمنٹ تہٕ قول و قرار۔ گوٚبرٕ مول کیٛاہ دپان کورِ مٲلِس؟ دپان چھُس، بہٕ یِمے سادگی سان، چایہِ پیالہٕ تھٲیزِ تیار، سادٕ ژوٚٹ گژھِ آسٕنۍ۔ اگر بتہٕ پھوٚل کھٮ۪مو، تہِ تہِ چھُنہٕ حرام۔ رۄخصتی کر آسہِ یِمن، مےٚ چھَنہٕ پتہ۔ یِم گژھن نفر ژور، نفر پانٛژھ۔ اگر یِم بتہٕ پھوٚل کھٮ۪ن، زٕے گُنٛڈ، حرام چھُنہٕ۔ شریعتن ووٚن، دوٚپُن، کھیٚیِو تہٕ چیٚیِو پانہٕ ؤنۍ۔ البتہٕ ووٚنُن، اسراف کٔرۍزیو نہٕ، سادگی سان۔ لفاف وفاف گٔژھۍ نہٕ آسنی، لفاف گٔژھۍ بنٛد کرٕنۍ۔ پتہٕ چھُ گوٚبرٕ مٲلِس ولیمہ کرُن۔ ولیمہ بغٲر چلہِ نہٕ۔ شریعت چھُ ونان، ولیمہ کٔرِو۔ البتہٕ ناٹس زٕ پھٔلۍ، ترٛےٚ پھٔلۍ، ژور پھٔلۍ، پانٛژھ پھٔلۍ، وۄنۍ اگر کانٛہہ طاقتور آسہِ، سُہ ہیٚکہِ پانٛژھ پھٔلۍ تہِ کھٮ۪تھ۔ سِنۍ زٕ پانٛژھ گژھِ کرٕنۍ، یِم لفاف وفاف گژھِ بنٛد کرٕنۍ، سادگی سان گوٚژھ بتہٕ میوٚنٛڈا دیُن۔ اتھ منٛز گٔژھ رشتہٕ تہِ، ہمسایہِ تہِ تہٕ بیٚیہِ علاقٕکۍ غریٖب تہِ یاد۔ سۄ دعوت چھو نہٕ اسلامس نِش قابلِ قبول دعوت، یتھ منٛز زن بڑنٕے یوت نرٮ۪ن یی آلو کرنہٕ، یِم غریٖب آسن، تِم یِن مٔشراونہٕ۔ سۄ فرمٲو بدترین دعوت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ دعوت یی کرنہٕ، یہِ چھو وٲجِب قبول کرٕنۍ، یعنی ضروٗری قبول۔ البتہ اگر دۄیو آسہِ دعوت کٔرمٕژ، دۄن چھُ اکے دۄہ خاندر، وۄنۍ چھِ دعوت کٔرمٕژ دۄیو، شریعت چھُ ونان الاول فالاول، ییٚمۍ گۄڈٕنیتھ کٔر دعوت، تٔمۍ سٕنٛز دعوت چھِ قبول کرٕنۍ۔ یہِ چھُ ونان گوٚبرٕ مول أمِس، بہٕ یِمے سادگی سان، بیٚیہِ گژھِ نہٕ سون گرٕ سٕژن تہِ واتٕنۍ۔ یی چھُ ونان۔ کیازِ شریعت چھُ ونان، خاندرس چھِ زٕے خرچہٕ، تِم چھِ دۄشوے گوٚبرٕ مٲلِس۔ خاندرس چھُ خرچہٕ اکھ ولیمہ، بیٚیہِ مہر، تِم چھِ دۄشوے گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھُنہٕ کِہیٖنۍ کرُن اصلی۔ کورِ مٲلۍ سٕنٛدِ گرِ چھیی نہٕ دعوت۔ خبر لِورٕکۍ کرِ نہ اتھ سۭتۍ اتفاق، مےٚ چھَنہٕ پتہ۔ مگر کورِ وٲلۍ سٕنٛدِ گرِ چھُنہٕ رنُن کرُن۔ رنُن کٔمِس چھُ؟ اصلی دعوتُک طریٖقہٕ چھُ، اگر بوموار آسہِ یا جمعہ آسہِ رۄخصتی یِمن گوٚبرن، بٹوارِ دۄہ گژھِ کرُن گوٚبرٕ مول دعوت۔ جمعہ دۄہ أنۍ کوٗر، بٹوارِ دۄہ کٔر، سُے گوٚو ولیمہ۔ سُے گوٚو۔ امہِ سۭتۍ چھُ پرٛژھُن کورِ مٲلِس، مےٚ چھِ شُکرانٕچ دعوت، مےٚ ہُرو اکھ بٲژ رۄبن، ژےٚ دیُتنے أکِس بٲژس نِش وٕنکیٚنس بعض اوقاتن اندر غم، کیازِ کوٗر گرِ کرٕنۍ، یہِ چھُ أکِس انسان سٕنٛدِ خٲطرٕ غم آسان، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ اتھ چھِ واریاہ پٔتۍ کِنۍ معاملات مسٲیل آسان، تہِ زانن کورِ مٲلی۔ وۄنۍ چھِ أسۍ تھوڑا لۄکٹی ذمہٕ دار، اسہِ نِش چھِ یہِ مسلہٕ یِوان، کیازِ بعض اوقاتن اندر چھِ یہِ 25 ؤرین، 24، 23 ؤرین آسان پوشو پیٚٹھی یوت پھِرنٲومٕژ۔ أمِس چھُنہٕ مٲلۍ آسان کٕہٕنۍ چیٖز تھوٚومُت پرٕ۔ خاص کر کورِ سۭتۍ کوٗتاہ لگاو چھُ آسان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو تہِ چھُ فرمومُت أمِس کورِ مٲلۍ سٕے بشارت، من عال جاریتین، ییٚمہِ زٕ کورِ پاجہِ، حتی تبلغا، یوٚتام تِم کیٛاہ گٔے؟ بالغ۔ فہو فی الجنۃ ہکذا، یِتھ پٲٹھۍ ہو اشارٕ پننٮ۪ن دۄن انگشتِ مبارکن رسول اللہ صلی اللہ علیہ وسلمو، سُہ آسہِ یِتھ پٲٹھۍ مےٚ سۭتۍ ہمساے جنتس اندر۔ یہِ کورِ مول چھُ امہِ ساتہٕ غمگیٖن آسان، امہِ موٗجوٗب وۄنۍ گوٚژھ أمِس قدردان۔ واریاہ چھِ ریش آسان تھٲیِتھ، کلس پٮ۪ٹھ ٹوٗپۍ آسان تھٲیِتھ، امہِ ساتہٕ سخ دیٖندٲری ہاوان، پتہٕ چھِ ریتی تِم پنُن رنگ ہاوان۔ مگر رۄب چھُکھ دپان، قولوا قولا۔ یہِ امہِ ساتہٕ ووٚنمُت چھُ، دوٚپمُت چھُ تِس کورِ مٲلِس، یہِ بناون بہٕ کوٗر، یہِ دِزٮ۪ن کوٗرٕے پیش۔ اکھ مثال ونہٕ بہٕ، تمہِ پتہٕ کرو اختتام۔ بہٕ تہِ چھُس کورِ مول، تُہۍ تہِ۔ ییٚلہِ کوٗر چھِ بالغ گژھان، أمِس چھِ موج ونان، مول ونان، وۄنۍ رن ژٕ بتہٕ صبحُک کالہٕ یا شامُک۔ رٮ۪تس کھنڈس چھُنہٕ أمِس میانہِ کورِ تگان رنُن کینٛہہ، یہِ چھِ وُگرٕ بناوان۔ بہٕ مول چھُس یِوان اورٕ، مےٚ چھُ یِوان یہِ بتہٕ شیرنہٕ، یہِ چھُ آسان وُگرٕ۔ یہِ مول چھُ یہِ وُگرٕ دار بتہٕ کھٮ۪وان، پتہٕ چھُ ونان کورِ، 30 ؤری ووت چانہِ ماجہِ شیران یتھ بانس، یُتھ چھُم نہٕ زانٛہہ مزٕ لوٚگمُت، زن کھیوٚم پلاو۔ زن کھیوٚم۔ یہِ کیازِ ونان أمِس زن کھیوٚم پلاو؟ حوصلہٕ افزٲیی، یہِ گٔژھ نہٕ حوصلہٕ شِکن گژھٕنۍ۔ اگر یِہوٚے طریٖقہٕ اپنایہِ ہے ارباب تہِ، ہش موج تہِ، زٲم تہِ، درُے تہِ، خاندار تہِ، اگر کُنہِ ساتہٕ نوٗن آسہِ، لیٚدٕر آسہِ وغیرہ، مسالس منٛز آسہِ کمی کوتٲہی، یِم کرن درگُزر، اختلاف گژھِ ہا زانٛہہ؟ مگر آز کۄس حالت چھِ؟ آز کیٛاہ حالت چھِ کٔشیٖرِ اندر؟ از کمن چیٖزن پٮ۪ٹھ چھُ خُلع تہٕ طلاق گژھان، اختلاف گژھان؟ اللہ تعالیٰ ہٕے چھُ بہتر۔ کٔشیٖرِ منٛز چھِ وٕنکیٚنس ساروی کھۄتہٕ زیادٕ معاملات، رحم کٔرِو یتھ قومس، میٖڈیا چھُ ییٚتھس۔ ہائی کورٹ پٮ۪ٹھ لور کورٹس تام چھِ پولیس سٹیشنن اندر تہٕ محلہٕ کمیٹین اندر اکٲے مسلہٕ ساروی کھۄتہٕ زیادٕ تعدادس منٛز، سُہ گوٚو دۄن بٲژن ہُنٛد مسلہٕ۔ دۄن بٲژن چھُنہٕ از سیٚزر۔ بہٕ کیٛاہ ونہو تۄہہِ، کم کم معاملات تہٕ حالات چھِ۔ بہٕ چھُس یتھ سوسایٹی پھیران۔ ہیہر بابن چھُ نیٚچوِ سٕنٛدِس رِشتس کھوٚڑ اوٚنمُت۔ ہیہر بابن، مٲلۍ حض مٲلۍ، أمِس ٲس نۄش گٔمٕژ مالیُن، یہِ تہِ گوٚو، أمِس لوٚگ تپٲرۍ چکر۔ تتہِ آسہٕ مستوٗراتٕے یوت۔ تِمو اوٚن أمِس یہِ کینٛژھا تِمن ایویلیبل گوٚو۔ اوٚنہس وۄنۍ چاے داما، بیٚیہِ کیٛاہ آسٮ۪کھ ایویلیبل گوٚمُت۔ یہِ چھُ گوٚمُت یورٕ، أمۍ چھُ دوٚپمُت نیٚچوِس شِکس لدن ہٕنٛدۍ چھُتھ کوٚرمُت۔ تِمو تھایہِ نہٕ مےٚ 10 قٕسٕم ژۄچے برونٛٹھ کنہِ۔ اتہِ آسہٕ مستوٗراتٕے یوت۔ بہٕ چھُس ونان، کٔشیٖر کوٚت وٲژ؟ ییٚلہِ 70 وُہُر، 60 وُہُر انہِ رِشتس کھوٚڑ، دپہِ أمِس نیٚچوِس، ژےٚ کٕہٕنۍ چھُتھ کوٚرمُت؟ تِمو تھایہِ نہٕ مےٚ 10 قٕسٕم ژۄچہِ برونٛٹھ کنہِ۔ مرد ٲسۍ درٛٲمٕتۍ پننہِ پننہِ کامہِ۔ یہِ چھُ 60 وُہُر، 65 وُہُر ہیہر باب گوٚمُت نۄشہِ نِش۔ تتہِ آسہٕ مستوٗرات، تِمو تھایہِ ژۄچہِ اکھ قٕسٕم، زٕ قٕسٕم، ترٛےٚ قٕسٕم، کیٛاہ آسہِ تِمن ایویلیبل گوٚمُت۔ أمۍ چھُ نار ژوپمُت، ڈراے فروٹ کتہِ اوس؟ جوٗس کتہِ اوس؟ ژۄچہِ 10 قٕسٕم کتہِ آسہٕ؟ تِم کیٛازِ بیٖٹھۍ نہٕ سٲری کھڑا؟ انا للہ و انا الیہ۔ نتیٖجہٕ چھُ درٛامُت، أمۍ سُنٛد نیٚچوٗ چھُ وایلنٹ گوٚمُت تہٕ رِشتس چھُ کھوٚڑ۔ کٔژ وُہٕرۍ اوٚنُس کھوٚڑ؟ 65 یا 70 وُہُر ہیہر باب، تٔمۍ اوٚن اتھ رِشتس۔ اعلان کوٚر نبی اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، لا یدخل الجنۃ قاطع، ہے رشتہٕ ہنگ منگ ژٹن والیا، پانٛژھ وقت بجایہِ پَر تہٕ ستھ وقت۔ کتھ تھٲیزیو یاد، یہِ لگِوٕ بکار۔ ماہِ رمضان علاوٕ تھاو تہٕ پرٛٮ۪تھ کانٛہہ ژٔنٛدٕروار تہٕ برٛٮ۪سوار روزٕ۔ زکوٰۃ دِنہٕ علاوٕ دِتہٕ پرٛٮ۪تھ رٮ۪تہٕ 10,000 صدقہٕ تہٕ خیرات۔ اگر ہنگ منگ رشتہٕ ژٹن وول بنیو، کینٛہہ دی نہٕ جنت پروردگار۔ رشتہٕ ژٹن وٲلِس دیٖوٕ نہٕ جنت پروردگار۔ پنٕنۍ یہِ کمٹمنٹ، قول و قرار کٔرِو برابر، سادگی سان پٔکِو۔ ییٚلہِ تُہۍ پنُن کمٹمنٹ کٔرِو برابر، یصلح لکم اعمالکم، بہٕ کرہو اعمالن تہِ اصلاح، ویغفر لکم ذنوبکم، گۄنہن تہِ مغفرت، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی۔ رۄبا یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، محبت عطا، سکوٗن عطا، رٕژر عطا، خۄشحٲلی عطا۔ یِم کورِ بانِکاح ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ یِم مٲنٛزِ اَتھٕ ہٮ۪تھ پرٛارن نیک جورٕ عطا۔ بے اولادن کر اولادِ صالح عطا۔ بے روزگارن کر رُت روزگار عطا۔ طلبہ تہٕ طالبات کرُکھ کامیاب۔ یتھ مجلس منٛز چھِ صدور تحصیل، صدر تحصیل سلر تہِ، صدر تحصیل سری گپوارہ تہِ، میٲنۍ عزیز محمد اسحاق صٲب تہِ، واریاہ ذمہ دار چھِ یتھ مجلس اندر۔ اللہ تعالیٰ کٔرِن سارنٕے ذمہ دارن ہٕنٛز ذمہ دارانہ حیثیت تہِ قبول۔ یِمن دۄشوٕنی خاندانن کٔرِن ماے تہٕ محبت عطا۔ یِمن کٔرِن اسوٕنہِ زندگی عطا۔ أسۍ تہِ چھِ کورِ مٲلۍ، اَسہِ تہِ کٔرِن سانٮ۪ن کورٮ۪ن عبدالآباد، علمہٕ چٮ۪ن کورٮ۪ن عبدالآباد، علمہٕ کٮ۪ن گوٚبرن کٔرِن عبدالآباد۔ یِمن کٔرِن رٕژر عطا۔ از کٔرِن بیمارن شفا، روحانی بیمارن شفا، جسمٲنی بیمارن شفا۔ پروردگار قرض دارن ہٕنٛدِس قرضس نکھٕ۔ یہِ مسجد آباد کرن والٮ۪ن ہُنٛد خانہٕ کر آباد۔ یتھ یِمو زٔمیٖن دِژمٕژ، یتھ یِم واتن وٕنکیٚنس امام صٲب، مقتدی، انتظامیہ، ذمہ دار، یِمن سارنٕے کٔنڈ عزتُک دستار، وقارُک دستار۔ یہِ نکاح اوس مےٚ تحصیل جمعیت کہِ وساطت ذمہ دٲری عٲید کرنہٕ آمٕژ۔ مےٚ کٔر پنٕنۍ ذمہ دٲری نکھٕ والنُک کردار پیش۔ میٲنۍ یِم لمحات تہِ کر قبول، میانٮ۪ن تہٕ یِہنٛزن پریشٲنین کر اندٕ بر۔ پروردگارا، اسہِ پوشناو یہِ دیٖنی رشتہٕ، اسہِ پوشناو یہِ منہجی رشتہٕ۔ پروردگارا، أتھۍ منہجس پٮ۪ٹھ تھاو استقامت، أتھۍ پٮ۪ٹھ کر موت عطا۔ پروردگارا، سانٮ۪ن امواتن کر مغفرت، سانٮ۪ن زِٹھٮ۪ن تہٕ کٲنٛژھن کر مغفرت۔ پروردگارا، یِم وُنیُک تام گُزریمٕتۍ ییٚمہِ علاقٕکۍ، تِمن کر مغفرت، یِم زانہوکھ تِمن کر مغفرت۔ دۄشوٕنی خاندانن منٛز لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن کر مغفرت۔ مےٚ تہٕ حاضریٖنن کر مغفرت۔ پٔتِم لمحات کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ بشیر احمد وانی صٲب، غلام احمد وانی صٲب، ساکن زئی گُنڈ سلر، اسلام آباد، کشمیر۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ بلقیس آرا سُنٛد نفس، شیراز احمد حکیم ولد عبدالغنی حکیم، ساکنِ دہوتو، پہلگام، اسلام آباد، کشمیر سٕنٛدِ زوجیتس اندر بعوض مہر بصورت نقد و زیورات 4,28,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ تہٕ شاہدانہ شہادت حٲصِل کرنہٕ پتہٕ بلقیس آرا سُنٛد نفس شیراز احمد حکیم صٲبنہِ نفسہٕ خٲطرٕ بعوض مہرِ مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، جہانگیر احمد وانی تہٕ غلام حسن ڈار صٲب، تُہۍ زٕ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس ناکح شیراز احمد حکیم صٲب ولد عبدالغنی حکیم صٲب، ساکنِ دہوتو، پہلگام، اسلام آباد، کشمیر، رب العالمین سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدانہ شہادت سۭتۍ تہٕ باقٕے مسلمان حٲضری اندر چھِ أسۍ بلقیس آرا سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ بلقیس آرا سُنٛد نفس بعوض مہرِ مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ آمین۔ یِم تۄہہِ سۭتۍ زٕ گواہ، نثار احمد حکیم صٲب تہٕ گُلزار احمد میٖر صٲب، تُہۍ زٕ مُسلمان چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ واصحابہ ومن تبعهم بإحسان الی یوم الدین۔ بارک اللہ علیک وبارک اللہ علیکما وجمع بینکما فی خیر۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ ییٚتہِ چھِ اَسہِ پنٕنۍ صدر محترم، خطیب محترم، اللہ تعالیٰ پوشنٲیِن أمۍ سُنٛد یتھ جماعتس تا دیر سایہِ، یِم تہِ چھِ یتھ علاقس خدمت کران۔ محترم محمد حسن بابا حفظہ اللہ، یِم چھِ یتھ مسجد منٛز وٕنکیٚنس بحیثیت خطیب۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛز خدمت تہِ قبوٗل، رب العالمین کٔرِن أمۍ سٕنٛدۍ یِم یتھ علاقس منٛز خدمات چھِ، تمیُک نعم البدل کٔرنس دُنیا و آخرتس اندر عطا۔ مےٚ چھِ ییٚتھٮ۪نس واریاہ پنٕنۍ بُزرگ، یِمو یتھ علاقس منٛز یہِ ژونٛگ گاشراونس منٛز پنٕنۍ خدمات چھِ انجام دِتمٕتۍ، چاہے تِم عبدالرحمان صٲب چھِ، منظور صٲب چھِ یا باقٕے مُسلمان چھِ۔ رب العالمین کٔرِن یِمن ہٕنٛدۍ خدمات تہِ پننہِ دربارٕ قبوٗل۔ وآخر دعوانا ان الحمد للہ رب العالمین۔